گرن منٛز چھِنہٕ أسۍ توجہ دِوان پننٮ۪ن اولادن کُن، یہِ تہِ چھُ اکھ مسلہٕ اتھ منٛز بنان۔ ییٚلہِ أسۍ کورِ کُن توجہ چھِ دِوان کِہیٖنۍ، پننِس نیٚچوِس کُن توجہ چھِ دِوان کِہیٖنۍ، آٹومیٹِکلی یہِ سٲنۍ کوٗر چھِ گژھان غٲر محرمس کُن توجہ۔ أمِس چھِ آسان ٹیٖن سۄ لایف کہِ یہِ چھُ یژھان کہِ مےٚ گوٚژھ مُتوجہ گژھُن کانٛہہ، میٲنۍ کتھ گژھِ کانٛہہ بوزُن، میون تعریٖف گوٚژھ کانٛہہ کرُن۔ ییٚلہِ أمِس مول چھُ توجہ دِوان کِہیٖنۍ، آٹومیٹِکلی چھِ یہِ گژھان بیٚکِس کُن توجہ، یہِ چھِ غٲر محرمس کُن گژھان یہِ کوٗر توجہ، یہِ لڑکہٕ گژھان توجہ۔ ییٚلہِ أمِس مول چھُ دِوان گرس اندر وقت کِہیٖنۍ، یہِ چھُ 24 گنٹن موبایل فونس سۭتۍ آسان آوُر، آٹومیٹِکلی یہِ جوان تہٕ یہِ کوٗر، یہِ چھِ گژھان بیٚکہِ سٕنٛدِس محبتس منٛز گرفتار۔ پتہٕ چھِ آسان، ییٚلہِ نہٕ مول چھُ دِوان ٹایم پننہِ کورِ کُن کِہیٖنۍ، پننِس نیٚچوِس کُن کِہیٖنۍ، اور محلس منٛز چھِ آسان واریاہ چرسی، محلس منٛز چھِ آسان واریاہ تِم چرس تہٕ ڈرگس کران، تِمن خٲطرٕ چھُ آسان یِمن خٲطرٕ واریاہ وقت، اور یِم چھِ گژھان یِمنٕے کُن متوجہ، اور تِم چھِ یِمن پننہِ ہوسُک شکار بناوان۔ گوٚو، یہِ چھُ آسان ترٛیٚیِم چانس چھُ آسان کہِ ییٚلہِ أسۍ پننٮ۪ن اولادن کُن توجہ چھِ دِوان کِہیٖنۍ۔ تُہۍ وٕچھِو حضرت یوسف علیہ الصلوۃ والسلام، مول کوٗتاہ توجہ اوس أمِس دِوان، یِمن کۭژاہ ٲس رِلیشن ٹھیٖک ٹھاک کہِ حضرت یوسف علیہ الصلوۃ والسلام چھُ خواب وٕچھان، یہِ چھُ پنُن خواب وَنان کٔمِس؟ پننِس مٲلِس۔ تُہۍ وٕچھ رِلیشن کۭژاہ ٲس۔ آز ہیٚکیٛاہ پنُن نیٚچوٗ مٲلِس کیٛاہ پنُن خواب ؤنِتھ؟ سُہ دَپٮ۪س، خبر کَپٲرۍ چھُکھ مقبرٕ پٮ۪ٹھ آمُت، خبر کیٛاہ چھُکھ کھٮ۪وان، پَتہٕ چھُ خبر کیٛاہ وٕچھان۔ ییٚتہِ چھُ خواب وَنان نیٚچوٗ کٔمِس؟ مٲلِس۔ ہُتہِ وٕچھِو تُہۍ حضرت ابراہیم علیہ الصلوۃ والسلام، سُہ چھُ خواب وٕچھان، سُہ چھُ وَنان کٔمِس؟ پننِس نیٚچوِس، یا بنی انی ارى في المنام أني أذبحك فانظر ماذا ترى۔ اَمہِ تَل چھِ تَران فِکرِ رِلیشن کۭژاہ ٲس یِمَن مٲلۍ پۄترَن مضبوٗط۔ گوٚو، ییٚلہِ یہِ رِلیشن مضبوٗط آسہِ، ییٚلہِ تہِ کانٛہہ حٲدثہٕ یی، کانٛہہ سُہ مسلہٕ گژھِ أکِس جوانَس، أکِس نیٚچوِس، أکِس کورِ، سُہ گژھِ گۄڈٕنٮ۪تھ وَنُن سُہ کٔمِس؟ پننِس مٲلِس تہٕ ماجہِ۔ گوٚو، یہِ گژھِ رِلیشن ییٖژاہ مضبوٗط آسٕنۍ۔ گوٚو، ییٚلہِ یہِ رِلیشن مضبوٗط چھُ آسان کِہیٖنۍ، اَمہِ کِس نتیٖجَس منٛز کیٛاہ چھُ گژھان؟ یہِ چھُ یہِ جوان، سٲنۍ کوٗر تہٕ یُس سون لٔڑکہٕ، یہِ چھُ غٲر محرم سٕنٛدِس محبتَس منٛز گژھان گرفتار۔